की टू चटानी के ये मैं ऐसा पता लो खकना चटानी टू हाथ बनान नवल अम खत सस्त मगर गसान छु ये अम खत दोग पत مےٚ کران یہِ مِلاوٹ نیبرٕ نیبرٕ یورکی کانٛہہ شیٖر گٔے یِتھ پٲٹھۍ ہیٚتھ بِچٲرۍ یِمن روٗد نہٕ تَتہِ یلیُن کیٚنٛہہ تِم بَنے بٔڑۍ بٔڑۍ ڈیٖلر بٔڑۍ بٔڑۍ اَمِکۍ مَگر اَسہِ آو نہٕ حٲصِل اَتھ کِہینۍ اَسہِ چھُ زوٗ ژھیٚنان اَسہِ چھُ واریاہَس پیٚوان 4,000-3,000-2,000 دِنۍ یہِ کھنہٕ مٔنٛزۍ وۄنۍ کیاہ وَنو دَپان یہِ کیاہ یہِ چھُ نا یہِ چھُ یہِ ژَٹان پَتہٕ چھِ اَتھ کَرناوان نیبرٕ یِم پانے ڈیٖلر تَتہِ کۄنٛگ ڈیٖلر یِمے کران پَتہٕ اَتھ مِلاوان تہٕ بَس اَسہِ آو زَوال اَسہِ آو اَسہِ تٔمِس تہِ زوال زیادٕ اَسہِ کوٚرُکھ نہ ظُلُم اَسہِ چھِ کران ظُلُم اَتہِ تِم چھِ رۄپیہِ زینان اَسہِ چھُنہٕ یِوان حٲصِل کِہینۍ وٕنہِ چھُنہٕ تُہُنٛد فصٕل وٕنہِ چھَنہٕ اَسہِ لِپٹَن چاے برابری یَتھ لِپٹَن چاے خۄدا شُکر اوترٕ نیوٗمُت موٚزوٗرٕے کیٚنٛہہ نوٚمنٕے واریاہ نوٚمُت کوٚگ واریاہ لَچھ رۄپیہِ نیوٗہَم یِہے موٚزوٗرۍ پَنجابہِ لَچھ رۄپیہِ نیوٗہَم خۄدا سُنٛدٕے قسم بیٚیہِ گٔیَم تھاک کہِ ہُہ کوٗر چھَم یۄسَم پَتہٕ بِلہٕ وَدُن ہیٚوان دَپان ٲس بہٕ چھَس یوٗتاہ رَنان یوٗتاہ بانہٕ چھَلان یوٗتاہ یہِ کَران خاک ٲسٕس گژھان بوز یہِ چھِ أسۍ چھِ نہ لَگان اَتھ غلبہٕ مٔہنی 15 مٔہنی 16 مٔہنی ہُم چھِ مَسان یِم مارنَم پَتہٕ مَگر بہٕ چھَس تۄہہِ گوٚبرا پَنٕنۍ صفٲیی وَنان خۄداے سُنٛدٕے کَتھا بہٕ چھَس اَمہِ قٕسمہٕ سیوٚد تہٕ سادٕ بہٕ چھَس نہٕ سۄ چالان کیٚنٛہہ تہِ لَگہِ یہِ بَلاے بہٕ چھَس وَنان فطرت چھِ دِیِو سُہ پوٚز دوٚپمَے اَسہِ گژھان دِلا خاص